اسلام علیکم ناظرین آز اوس یم سی آمک پنچہم تاریخ امید چھ یم رمضانک دوہ آسن تہند خاطر تو سانہ خاطر بابرکت ازکس یت اہل رمضان شمارس مز کرو اس کت ہوٹلن تو ریسٹورنٹن مز رمضانچ زندگی کت کن چھ یوان گزارنہ تو امہ علاوہ صبح کی موقع بعد فجر کت سما چھ آسان رمضانک مگر شروعات کرو یم پروگرامچ تلاوت کلام پاک ست آز بوزو اس سورہ بقرہ چ ترویم تو ژوہم آیت پہ امی کوشر ترجمہ یو زن مولانا سید جلال الدین اندرابی صاحبن کورمت بسم اللہ الرحمن الرحیم شروع چھس کران اللہ تعالیٰ سندی پاک ناو سیتی یس بخشیش کرن وول چھو یس خاص مہربان چھو وَإِن كُنتُم فِي رَيْبٍ مِّمَّا نَزَّلْنَا عَلَىٰ عَبْدِنَا فَأْتُوا بِسُورَةٍ مِّن مِّثْلِهِ وَادْعُوا شُهَدَاءَكُم مِّن دُونِ اللَّهِ إِن كُنتُم صَادِقِينَ وَنْ هَرْغَا تُوِي تَمِ كِتَابِهِ نِسْ بَارَسْمَنْ شَكَسْمَنْ بِمِتْ شُوَ یس اسہ پنس بندے خاص حضرت محمد صلی اللہ علیہ وسلم پہ نازل کر تیل کرو تھی ات ہو کان سور پیش بیئی کرو پن تم پتلن تلو یم تہ خدا تعالیس مد مقابل شریک ٹھہرمت ہرگاہ تھی پنس دعوا کرنس مز پز زیر فَإِن لَمْ تَفْعَلُوا وَلَن تَفْعَلُوا فَاتَّقُوا النَّارَ الَّتِي وَقُودُهَا النَّاسُ وَالْحِجَارَةُ أُعِدَّتْ لِلْكَافِرِينَ ہرگا تو یہ کام ہوں نت تو تم کتھائی ہرگز تکو نو یہ کام انجام دت تیل کھوچو تت نارس یا سندرن بدل لوک تو کن آسن دزان یہ سزا چھو یمنی کافرن ہند خاطر تیار آمت کرنے حسب عادت اسیو تو سانہ قرآن کوئزک انتظار کران زینن والے ہن ناو چھ اس کل کت کس گریٹر کشمیرس مز شایع کرناوان ام علاوہ یہ سانہ ویب سائٹ پہ تہ ہن ناو اپلوڈ کرنا یاد تھو زینن والین یہ کمل انڈسٹریز پرائیویٹ لمیٹڈ طرف نقدی تو انعام دن ولیو ازیک قرآن کوئز بوزو قرآن مجیدس مز کمس پیغمبر سن ناو چھو تہذ ماج ہندس ناوس سر ہن آمت اے حضرت یونس بی حضرت عیسیٰ سی حضرت ابراہیم کن ڈی حضرت موسیٰ پن جواب ہوں تھی ایس ایم ایس ذریعہ سوزت تہو ٹائپ کرن رمضان آر اے ایم اے ڈی ایچ اے این تو سپیس جواب یہ سوزیو تھی 5626-3456 HN Agriso Private Limited, empowering apple growers. اگر اس 20 کلو سونٹھ والو کلی پٹ پتراو کریٹس من تو لدو یور یہ وزن کر نیر چور ریت 20 کلو برابر اگر 15 دہن اس پیٹ تھوہن یا 10 دہن تھوہن 20 کلو اس نبر کن یم نیرن 20 کلو بجائے نیرن یم پتہ شڑہ ہے کرتے ہیں لیکن کسی کو بتانا نہیں یہ میری ممی کا کمال ہے تو کمول کا کنول مسالوں کی لذت اور خوشبو خود اپنا تعارف دیتی ہے کشمیر کی خوشبو کا سچا احساس کنول کنول انڈسٹریز پرائیویٹ لمیٹڈ اگرچہ پتھ کال سنس ثقافت مز ہوٹلن تو ریسٹورنٹن پہ گھن خاص اہتمام سپدان اس مگر ازکس یت بدلونس دورس مز سی نو پوئی سٹھا شوقین ہوٹلن تو ریسٹورنٹن پہ گھن ولیو وچھو ازیک زندگی رمضان زندگی رمضانس مز ست آز کت کر خطر جناب لطیف احمد بٹ صاحب یم زن فارمر پریزیڈنٹ رودم خروفس یعنی کشمیر ہوٹل تو ریسٹورنٹ مالکان ہن ایسوسیشن ام علاوہ گرینڈ ہوٹل اینڈ ریسٹورنٹ ریزیڈنسی روڈک تھی ونکس کیئر ٹیکر لطیف صاحب السلام علیکم وعلیکم السلام تہد شکریہ تہو تشریف سٹوڈیوس مز شکریہ چونکہ تھی چھو اکہ بڑ پران زان مان والے ہوٹل چلاون ول ونکس اصل زان کہ یم سات تہ ٹیک اوور کورو یہ ہوٹل یعنی پہ تہ یاد تم وز کیا ایٹیچیوڈ اس لکن ہند رمضانس دوران
یہِ کَلچَر اوسا کینٛہہ ہوٹلَن پٮ۪ٹھ ریسٹورنٛٹَن پٮ۪ٹھ گژھنُک کِنہٕ یُتھ کَلچَر اوس؟ وٕچھِو بہٕ وَنہٕ تۄہہِ کُنوُہ شیٚتھ سَتَتھَس منٛز کوٚر مےٚ جویِن یہِ پَنُن یہِ اِدارٕ. تَمہِ وقتہٕ ییٚمہِ ساتہٕ رمضان شریٖف اوس آسان تَمہِ وقتہٕ اوس دۄہلہِ آسان تھوڑا تھوڑا ٹوٗرِسٹ اگرے رٮ۪تہٕ کول آسہِ ہا. اگرے وَنٛدَس منٛز یی ہا رمضان شریٖف تیٚلہِ اوس آسان بِلکُل ژھۄپدَن. مگر اِفطار ٹایمہٕ اوس تَمہِ وقتہٕ آسان یہِ کہِ کینٛہہ چیٖز یِم زَن خاص ٲسۍ تَتھ منٛز ٲسۍ وَنان ہے فِرِنۍ گژھِ آسٕنۍ, فروٗٹ ترٛٲوِتھ گوٚژھ کینٛہہ چیٖز آسُن. یہِ اوس اَکھ تِمَن دۄہَن منٛز اَکھ سِلسِلہٕ اَکھ کہِ نہ سا اِفطار ٹایمَس ہَسا گژھِ آسٕنۍ یِم زٕ ژور چیٖز, کینٛہہ اَصٕل پَہَن گوٚژھ آسُن ییٚمہِ سۭتۍ زَن تَراوَت پھیرِ ہا. تَتھ منٛز اوس بیٚیہِ بیٛاکھ اَکھ چیٖز یہِ کہِ کینٛہہ ریسٹورنٛٹ وٲلۍ ٲسۍ کانٛہہ چیٖز تھاوان پنٛنہِ طرفہٕ تہِ یَتھ نہٕ تِم فری آف چارٕج یَتھ نہٕ تِم پونٛسہٕ رَٹان ٲسۍ کینٛہہ. حالانکہِ سُہ اوس آسان موموٗلی چیٖزا, یا کٲشِر پٲٹھۍ خٔزٕر تھاوان یا شربت تھاوان, اَتھ ٲسۍ نہٕ تِم پونٛسہٕ رَٹان کینٛہہ. پَتہٕ اگر اَمہِ علاوٕ کانٛہہ خٔریٖدار آسہِ ہا تہٕ سُہ کھیٚیا کینٛہہ, تَتھ ٲسۍ اَسہِ پونٛسہٕ. خٔزرَن تہٕ شربت ٲسۍ اَسہِ نہٕ آسان پونٛسہٕ دِنۍ کینٛہہ. اِفطار وِزِ ریسٹورنٛٹَن پٮ۪ٹھ یِنُک کَلچَر اوسا کٔشیٖرِ منٛز تَتھ وقتَس؟ تَمہِ وِزِ اوس مگر ٲسۍ یِوان کٲشِر پٲٹھۍ یِم زَن سرکٲرۍ مُلٲزِم ٲسۍ آسان, یا ٲسۍ تِم آسان یا ٲسۍ جُڈِشری ہِنٛدۍ لُکھ آسان. عام یُس کٲشُر اوس نہٕ, عام کٲشُر یہِ اوس نہٕ یِوان کینٛہہ. مخصوٗص کاروبٲری طبقہٕ اوس اَکھ, سُے کاروبٲری طبقہٕ یِوان یِمَن ریسٹورنٛٹَن منٛز یِمَن زَن لین دین اوس ٹوٗرِزمَس سۭتۍ. یعنی تِم ٲسۍ کٲشِر پٲٹھۍ ییٚتہِ گژھان ہاوُس بوٹَن منٛز لُکھ پھیرِ تہٕ پَتہٕ ٲسۍ اَمہِ وِزِ اِفطار وِزِ یِوان, ہے وۄنۍ کَتہِ گژھو ییٚتہِ پٮ۪ٹھ یوٗت دوٗر گَرٕ, ییٚتی کَرو ریسٹورنٛٹَس منٛز اِفطار. یِمَے ٲسۍ زیادٕ یِوان یِمَن زَن کاربار اوس سیاحتَس سۭتۍ, یِم زَن کَشمیٖر ہینٛڈی کرٛافٹٕس ٲسۍ کٕنان, تِمَے لُکھ ٲسۍ زیادٕ آسان ریسٹورنٛٹَن منٛز. وۄنۍ اگر أسۍ وٕنکیٚنُک وقت وٕچھو 2014, وٕنکیٚنَس کیُتھ رُجحان چھُ لُکَن ہُنٛد, یُتھ کَلچَر چھا کہِ اِفطار پارٹیٖز یا باقٕے ریسٹورنٛٹ فیملیٖز ریسٹورنٛٹَن پٮ۪ٹھ یُن؟ بہٕ وٕچھِ اگر تُہۍ وٕچھِو یِہوٚے کُنوُہ شیٚتھ تہٕ شُنَمتہٕ پٮ۪ٹھ گوٚو یہِ شروٗع. اَکھ چیٖز سَپدیو یہِ کہِ اللہ تعالیٰ ہَن کوٚر ہر کٲنٛسہِ ییٚتہِ کٔشیٖرِ منٛز گوٚو کاربار تہِ بَڑیو, ہُتہِ بَڑیو, ییٚتہِ بَڑیو. تَمہِ سۭتۍ گوٚو اَکھ کہِ اَکھ طبقہٕ اَکھ اُبریو کٔشیٖرِ منٛز, یہِ کہِ یِم زَن یہِ ہٮ۪کو یِم یِمو زَن یہِ سونٛچ کہِ أسۍ ہٮ۪کو نٮ۪بر گٔژھِتھ کھٮ۪تھ چٮ۪تھ, تَتہِ ہٮ۪کو رۄپیَس 500 ساس خرچٲوِتھ, یہِ چھُنہٕ مایوٗب کینٛہہ. تَتھ منٛز گوٚو بیٛاکھ وجہ یہِ کہِ چوٗنٛکہِ بَچہِ یِم نٔو پُے ٲس تِم گٔے پَرنہِ شَرنہِ نٮ۪بر, تِمو وٕچھ تَتہِ تہِ ہے مُسلمان چھِ کَران شامَس نٮ۪بر, یہِ چھُنہٕ کینٛہہ, اَتھ منٛز چھُنہٕ مایوٗبی کینٛہہ. یہِ چھُ گَرَس منٛز اَکھ اَمہِ سۭتۍ آرام تہِ مِلان, یِم زَن گَرَس منٛز مُستوٗرات چھِ تِمَن چھُ گژھان یہِ رَننُک پٮ۪ونُک برٛیک مِلان, تِمَن تھوڑا اَمہِ سۭتۍ فٲیدٕ, تِم چھِ گژھان شامَس اِفطار کَران کُنہِ ریسٹورنٛٹَس منٛز. اَچھا, یوٚتانۍ دۄہلہِ تعلُق چھُ, رمضانُک اَکھ احترام یُس چھُ سُہ اَکھ تقدُس برقرار تھاوُن, تَتھ منٛز چھُ اَکثر پرٛٮ۪کٹِس ییٚتہِ روٗزمٕژ ہوٹلَن ہِنٛز کہِ تِم چھِ پَنٕنۍ اٮ۪کٹِوِٹیٖز کَم کَران دۄہَس منٛز. وٕچھو, برونٛہہ کالہِ اوس دۄہلہِ گژھان بِلکُل کاربار ٹھپ, یہِ اوس نہٕ چَلان ریسٹورنٛٹ کینٛہہ. مگر چوٗنٛکہِ بیٚیہِ چھُ اَتھ منٛز چوٗنٛکہِ سٲنِس یَتھ سرینگرَس یا کٔشیٖرِ منٛز چھُ یہِ کہِ وَنٛدٕ رٮ۪تہٕ کول ہَرُد چھُ آسان, اگر وَنٛدَس منٛز یی ہا ماہِ رمضان تیٚلہِ اوس بِلکُل گژھان یہِ ٹھپ. اگر یی ہا یَتھ منٛز سیاحت تہِ ٲس آسان, تَمہِ وقتہٕ ٲسۍ یِم دَپان أسۍ یَلہٕ تھٲیِو کیٛازِ سیاحَن چھُ یِنُے. بِلکُل, اَتھ اوس گژھان پَتہٕ یہِ کہِ یِم زَن یُتھُے ماہِ رمضان شروٗع گژھِ ہا, گۄڈنِکِس ہَفتَس اوس لوکَل آسان خاص کانٛہہ, دۄہلہِ یُس زَن لَنچ ٹایمَس ٲسۍ نہٕ لوکَل لُکھ کانٛہہ یِوان. تِم ٲسۍ دَپان اَتہِ اگرے کانٛہہ وٕچھِ تِمَن ٲس یِہوٚے کٲشِر پٲٹھۍ باسان یہِ مایوٗب, اگرے أسۍ دُہلۍ کھاو تہِ چھِ تہٕ مگر ریسٹورنٛٹَس منٛز گژھو نہٕ کھٮ۪ن کینٛہہ. مگر وۄنۍ وٕنکیٚنَس یُس دور چھُ اَتھ منٛز چھِ کینٛہہ یِم زَن ٹرٛیولَر چھِ آسان کٲشِر, وٕنہِ ؤنۍ تو وٕنکیٚس چھِ یِوان سٲنِس یَتھ منٛز لیہہ کارگِلٕکۍ لُکھ چھِ, یِم چھِ ٹرٛیوٕل کٔرِتھ اورٕ یِوان, یا اورٕ چھِ یِوان جوٚمہِ پٮ۪ٹھ, تِمَن چھُ آسان بِچارَن, یِمو چھُ آسان ٹرٛیوٕل کوٚرمُت. گوٚو یِم ٹرٛیولَر یِم چھِ یَکدَم ژھانڈان اَمہِ وِزِ اَسہِ گوٚژھ کینٛہہ کھٮ۪ن. اَسہِ چھُ اللہ تعالیٰ ہَن تھٲومٕژ یہِ اَتھ منٛز یہِ کہِ اگرے تُہۍ ٹرٛیولَر صٲب کَنسیشَن اَکھ چھُ تہٕ أسۍ ہٮ۪کو وٕنکیٚس آز دۄہَس کھٮ۪تھ چٮ۪تھ. یِم لُکھ چھِ یِوان وٕنکیٚنَس. یُتھُے صٲب یِتھ کٔنۍ تۄہہِ ذِکِر کوٚروُ, وۄنۍ یۄس زَن سٲنۍ نٔو پُے چھِ, یِمو کوٚر ٹرٛیوٕل تہِ نٮ۪بر کُن نٮ۪برٕ, یِمو تَتیُک کَلچَر تہِ وٕچھ تہٕ تورٕ آیہِ واپَس, اَکھ کَلچَرا گوٚو ڈیٚولَپ فاسٹ فُڈُک, یَتھ منٛز وۄنۍ زیادٕ تابہٕ تحمُل چھُنہٕ اَسہِ کینٛہہ. أسۍ چھِ یَژھان کہِ یورٕ گوٚژھ آسُن, اَتہِ گوٚژھ بٔرگَر یا کانٛہہ چیٖز تَیار آسُن تہٕ ریڈی میڈ یہِ کَلچَر. اَمہِ سۭتۍ باسان چھا تۄہہِ پیٚو ریسٹورنٛٹ کَلچَرَس پٮ۪ٹھ یا تَتھ ہوٹَل کَلچَرَس پٮ۪ٹھ کانٛہہ اَثر؟ وٕچھ, اَمہِ سۭتۍ پیٚیہِ نہٕ ریسٹورنٛٹ کَلچَرَس پٮ۪ٹھ پیٚیہِ نہٕ اَمہِ سۭتۍ فرق. یِتھ پٲٹھۍ تُہۍ پانَے فرمووُم کہِ یہِ چھِ اَکھ نٔو پُے یۄس زَن نٮ۪برٕ وٕچھان چھِ تہٕ تِم چھِ یہِ فاسٹ فُڈَس کُن گژھان. مگر کٔشیٖر یُس کٲشُر چھُ, ٹِپِکَل کٲشُر ییٚمِس وَنان چھِ, أمِس چھُ اگر یہِ کھیٚیہِ ژور چیٖز تہِ تہٕ بَتہٕ کھیٚیہِ نہٕ, أمِس چھُ باسان مےٚ نَے کھیٚووُے نہٕ کینٛہہ. گوٚو یہِ چھُ اَمہِ پَتہٕ تہِ دَپان, اگر یہِ نٮ۪برٕ کَنہِ بٔرگَر تہِ کھیٚیہِ, گَرٕ وٲتِتھ چھُ دَپان مےٚ چھُ بَتہٕ کھیوٚن.
بیٚیہِ سٲنِس یُس سون معاشرٕ چھُ اَتھ منٛز چھُ اَکھ سِسٹَم اَکھ یہِ کہِ اَسہِ چھُ شامَس فیملی مٮ۪مبَر ییٖتیٛاہ تہِ آسان گَرَس منٛز بٲژ آسان یِم چھِ بیٚہوان یِکوَٹہٕ بَتہٕ کھٮ۪وان اَتٮ۪تھ اگر أمۍ نیٚبرٕ یُس یہِ لۄکُٹ بَچہِ چھُ آسان اگر أمۍ نیٚبرٕ آسہِ ژور چیٖز کھیٚمٕتۍ یہِ چھُنہٕ ہٮ۪کان گَرَس منٛز بٔنِتھ کینٛہہ یہِ چھُ دَپان یہِ چھُ بیٚہوان اَتھ دَسترخانَس پٮ۪ٹھ بَتہٕ کھیٚنۍ شموٗلیت چھُ کَران یِتھَے کٔنۍ چھُنہٕ یہِ رٮ۪سٹورَنٛٹَس منٛز گژھان اَمیُک وۄنۍ گوٚو یُتُے یوت کہِ آز کَل یۄس نٔو پُے چھِ تِم چھِ ماز کھٮ۪وان کَم چِکَن کھٮ۪وان زیادٕ تِمَن چھُ یہِ تِمَن تُلمُت فِکرِ ہَسا یہِ ماز چھُ اَنان زیادٕ تکلیٖفٕے دِوان اِسلیے چھِ تِم کوٗشِش کَران مازٕ بَدلہٕ چِکَن یا گاڈ یا بیٚیہِ کینٛہہ کھٮ۪نَس مگر بحثیت کٲشُر تِم یہِ ماز تہِ کھٮ۪وان اَتھ تہِ چھِنہٕ تِم چوٗنٛکہِ کٲشُر چھُ مازَس سۭتۍ کیٛاہ تام مِلوَن شُکریہ اَسلام علیکُم جموں و کشمیر یتیم ٹرسٹ یتیموں کی مکمل کفالت کے علاوہ 1000 گھرانوں کو روزگار کمانے کے اور آمدن بخش ذرائع 13 کرافٹ سینٹروں میں کرافٹ تربیت یتیم بچوں کے لیے 4500 محتاج گھرانوں کو تمام خوردنی چیزوں کی ماہانہ فراہمی جموں و کشمیر یتیم ٹرسٹ خدمت محتاج گاں ہمارے پاس کئی ایسی اسکیمیں ہیں جس میں آپ اپنا انسینٹیوز ہم سے حاصل کر سکتے ہیں چاہے وہ کیمپنگ ٹریکنگ کے یا ایڈونچر ٹورزم کو پیرا گلائڈنگ یا ہو گیا رافٹنگ ہو گیا کیاکنگ کنوئنگ ہو گیا ماؤنٹین بائکنگ ہو گیا اس کو سامنے رکھے ہوئے آگے وہ آئے تو ہم اس کو بھی انسینٹیوز دینے کو ہمارے پاس اسکیمیں رہتی ہیں دینے والا ہاتھ لینے والے ہاتھ سے بہتر ہے حدیث نبوی صلی اللہ علیہ وسلم آئیے یتیموں بیواؤں اور محتاجوں کی فلاح و بہبود اور باز آباد کاری کے لیے ہاتھ سے ہاتھ ملائیں اگر ہم نہیں پھر کون جے اینڈ کے یتیم فاؤنڈیشن آپ کے ساتھ ہے جے اینڈ کے یتیم فاؤنڈیشن بیت الحلال 42A الفاروق کالونی جواہر نگر سے ناظرین اگرچہ اکہ طرفہ سٲنۍ کوٗشِش چھِ آسان کہِ تۄہہِ یِم ریسِپی یَتھ پرٛوگرامَس منٛز ہاوو تِم آسَن سٮ۪ٹھاہ مَزٕدار بیٚیہِ سَپدَن کَم وقتَس منٛز تیار تٔتھۍ سۭتۍ سۭتۍ چھِ سٲنۍ اَکھ کوٗشِش یہِ تہِ کہِ أسۍ ہاوو تِمَن اِنگرٛیٖڈِیَنٹسَن ہِنٛز ریسِپی یِم زَن عام طور گَرَس منٛز دٔستیاب چھِ آسان ڈَبٕل ژوٚٹ یا برٛٮ۪ڈ چھِ تِژھٕے اَکھ چیٖز ؤلِو وٕچھو اَمہِ سۭتۍ کِتھ کٔنۍ چھِ أسۍ اَکھ خصوٗصی ریسِپی یعنی شاہی ٹُکڑا بَناوان ذائقہ رمضان السلام علیکم ناظرین میں پھر ایک بار آپ کی خدمت میں حاضر ہوں ایک اور ذائقہ لے کے ایک اور ضیافت لے کے آج کی جو ضیافت ہے اس کا نام ہے شاہی ٹکڑا جی ہاں ناظرین یہ مغلائی کوزین کا ڈش ہے شاہی سے تو آپ سمجھ ہی گئے ہوں گے بہت رچ اس کا سوس بنتا ہے یعنی ربڑی بنتی ہے اور یہ سویٹ میں جو مین انگریڈینٹ ہے وہ بریڈ ہے جی ہاں ناظرین آج جو ہم آپ کو سکھانے والے ہیں سویٹ ڈش اس میں آپ بریڈ کا استعمال کریں گے ڈبل روٹی کا شاہی ٹکڑا بنانے کے لیے جو انگریڈینٹس چاہیے وہ آپ پلیز نوٹ کریں ہمیں بریڈ چاہیے 4 سلائسز جس کو ہم ٹرائنگل میں یعنی ایک سلائس کے دو حصے کریں گے جیسے آپ سینڈوچ بناتے ہیں بالکل اسی شیپ میں ہم اس کو کاٹیں گے ایک سلائس کے ہم دو ٹرائنگل بنائیں گے اس کے بعد اسے ہم آئل میں ڈیپ فرائی کریں گے جیسے آپ دیکھ رہے ہیں کہ ہم نے بریڈ آلریڈی ڈیپ فرائی کر کے رکھا ہے بالکل ہارڈ ہو جائے گا اس کو ہم آئل میں تب تک ڈیپ فرائی کریں گے جب تک یہ براؤن نہیں ہو جاتا اور کرسپی نہیں ہو جاتا یعنی ٹوسٹ سے تھوڑا زیادہ کرسپی تو اس کو ہم آئل میں سب سے پہلے ڈیپ فرائی کر کے الگ نکال کے رکھ دیں گے اس کے بعد ہمیں ربڑی بنانی ہے ربڑی بنانے کے لیے ہمیں دودھ چاہیے 1.5 کپ ملک میڈ جو ریڈی میڈ مارکیٹ میں اویلیبل ہے وہ آپ 4 ٹیبل اسپون یوز کریں گے الائچی کا پاؤڈر تھوڑا سا ایک چٹکی یا آدھا ٹی اسپون کھوا آپ یوز کریں گے گریٹ کر کے 3 ٹیبل اسپون اس سویٹ ڈش کو گارنش کرنے کے لیے ہم پستہ اور بادام یوز کریں گے تو سب سے پہلے ناظرین جیسے میں نے بولا کہ ہم بریڈ کو ڈیپ فرائی کریں گے اس کے بعد اس بریڈ کو ہم تھوڑا سا سافٹ ٹیکسچر دیں گے اور وہ سافٹ ٹیکسچر دینے کے لیے ہم شوگر سرپ بنائیں گے جی ہاں بالکل پتلا شوگر سرپ شوگر سرپ بنانے کے لیے آپ پانی بوائل کریں گے قریباً 150 ml اس میں 2-3 لونگ ڈالیں گے 2-3 گرین کارڈمم ڈالیں گے اور اس کے بعد 150 g شوگر ڈالیں گے جو ہی وہ شوگر اس میں ڈیزولو ہو جائے گا اچھے سے بوائل ہو جائے گا یہ پانی شوگر اچھے سے مل جائے گا آپ گیس بند کر کے اسے آپ سائیڈ میں ایک باؤل میں نکال کے رکھ دیں گے تو یہ ڈش بنانے کے لیے سب سے پہلے جو ہم نے بریڈ کو ڈیپ فرائی کیا ہوا ہے اس کو ہم شوگر سرپ میں ڈالیں گے یہاں پہ آپ دھیان رکھیں گے کہ شوگر سرپ میں آپ اس بریڈ کو زیادہ ٹائم نہ رکھیں کیونکہ پھر یہ ٹوٹ کے اسی شوگر سرپ میں گر جائے گا جو ہمیں نہیں چاہیے ہمیں خالی اس کو ہلکا سا سافٹ بنانا ہے اور اس میں شوگر چلا جائے گا قریباً آدھے سے ایک منٹ تک
आप इसको शुगर सिरप में डिप करेंगे। जैसा आप देख रहे हैं ब्रेड में शुगर चला गया, इसने शुगर सोक कर लिया है, तो हम इसको निकाल के प्लेट पे रख देंगे। आप ये रिपीट करेंगे प्रोसेस। शुगर सिरप से निकाल के हम इसको प्लेट पे रखेंगे। आप सर्विंग प्लेट पे निकालेंगे, यानी जिस प्लेट पे आप इसको सर्व करने जा रहे हैं उसी पे आप डायरेक्ट इसको अरेंज करेंगे शुगर सिरप से निकालते ही। नाज़रीन, हमने ब्रेड को अच्छे से अरेंज किया है। इसके बाद इसके ऊपर हम रबड़ी डालेंगे जो पहले से हमने रेडी करके रखी है। आप ध्यान रखेंगे कि ब्रेड का स्लाइस जो है वो अच्छे से कोट हो जाए रबड़ी से। इस रबड़ी में हमने फ्लेवर के लिए ग्रीन कार्डमम का पाउडर मिलाया है, आप रोज़ वाटर भी ऐड कर सकते हैं। इसके बाद इसको हम गार्निशिंग के लिए स्लाइस्ड बादाम, चॉप किया हुआ पिस्ता, नाज़रीन ये बिल्कुल तैयार है शाही टुकड़ा जिससे आप कोल्ड सर्व करते हैं। ये ठंडा सर्व होता है और बनने के बाद करीबन आप आधा घंटा इसे रेफ्रिजरेटर में रखें, जब तक ये रबरी ये शुगर सिरप अच्छे से उस ब्रेड में ना चला जाए और ये ब्रेड हल्की सी और सॉफ्ट होगी। इसको आप ध्यान रखें, ठंडा सर्व करते हैं और ये बहुत अच्छी और इजी स्वीट है। मुझे पूरी उम्मीद है आप इंशाल्लाह कल इफ्तारी में ये स्वीट ज़रूर बनाएंगे। जैसे मैंने बताया ये बहुत ईजी है, और जब आप इसको बनाएं हमें ज़रूर बताइएगा कि आपको ये रेसिपी कैसी लगी। अगले एपिसोड में आप सबसे फिर मिलेंगे एक नए जायके के साथ। जब तक के लिए अल्लाह निगहबान। Shafakat Rehabilitation Center for Physically Challenged. Rehabilitation programs for patients who need specialized care for physical independence. Physiotherapy, occupational therapy, WMS Fitness Center, assistive devices, indoor wards, prosthetic and orthotic workshop, OPD IPD expert consultations, ambulance services. Multiply Sawab this Ramadan with generous donations. The all-new Mahindra Duro DZ, available at Rahim Motors. Interest-free finance within 24 hours and no documentation charges. Only at Rahim Motors. میں وہ سنت چھ سانہ خوشحالی ہن زمین بڑ بار سنت تیل کت ہوں اس پن میو پیٹی پچن اخبار زچن تو گاس پیچن من ولت مرت خریدارس پیش کرت گرین وے کارگیٹڈ کارڈ باکسس من میو پیک کرن گو زن تہ میوس مول کھال لوگ صاف تو شفاف سروگ اما پوز لوب ون تو شوب ون گرین وے نو زمان نو انہار حضرت میر سید علی حمدانی رحمت اللہ علیہ یتھ اشاعت دینچ گوڈنچ کوشش شروع کر کشیر مز سوچ خانقاہ معلیٰ شہر خاصس مز خانقاہ سیت سیت چھ باقین وارہن مساجدن مز کشیر مز اوراد فتحیک ورد صبح صبح نماز پتہ سپدان اوراد فتحیہ چھ شاہ حمدان رحمت اللہ علیہ تیوت دیوت یت کشرس قومس یس نہ شاید نکھ ہیکو ولت کی ولی وچھو رمضانس دوران کیوت سما چھ آسان صبح نماز پتہ سما رمضان امام
امام صاحب تُہو آج سٲنِس پروگرامس منٛز تۄہہِ چھِ أسۍ خوش آمدید کران اہلان رمضانس منٛز مےٚ ؤنۍ تو تُہۍ یُس اوراد فتحیُک ایسنس چھُ کٲشرِ مِزاجہِ خٲطرٕ سۄ کیاہ اہمیت چھِ اوراد فتحیس سٲنِس کلچرس سۭتۍ تہٕ سٲنِس محبتس سۭتۍ حضرت امیر کبیر میر سید علی حمدانی علیہ الرحمہ سٕنٛدِ خٲطرٕ کشمیٖر کٮ۪ن مُسلمانن چھِ سٮ۪ٹھاہ مِنت حضرت جی بٲنی اسلامن ہِنٛدۍ ییٚمہِ ساتہٕ یِم آے آن فُٹ رنگا رنگ تکالیٖف کٔرِکھ برداشت اور یہِ کینٛژاہ اِرشاد حضرت آقا صلی اللہ علیہ وسلمن اوس تِمن سُہ لیسنت آیہِ یور اَسہِ أسۍ کٔرِکھ آشناس پنٛنہِ لیسنہِ سۭتۍ پنٛنہِ سبقہٕ سۭتۍ بٲنی اسلامن ہُنٛد تصنیٖف تصنیٖف چھُ اوراد فتح یہِ برٛونٛٹھِم ییٚتہِ کران ٲسۍ تتھ مُقابل تھووُکھ اوراد شریٖف صُبحس تہِ اور بہٕ حُکم حضرت سُلطان العالی کینٛہہ بیدِ نٮ۪مازِ اشا کینٛہہ امہِ سۭتۍ سبق حٲصِل اسہِ عبادت کٲشِر عبادت اور پہاڑس منٛز گوٚو روح تازٕ چھُ گژھان روح ییٚمہِ ساتہٕ اوراد شریٖف تِلاوت کران چھِ اللہ تعالیٰ سٕنٛز وحدٲنیت چھِ اتھ منٛز حضرت بٲنی اسلامو یژھنٲومٕژ اوراد فتحیُک یِم دور یُس زن ورد صُبحس تہٕ شامس سپدان چھُ یہِ چھا جٲری رمضانس منٛز ؤریہِ کِس ؤریَس چھُ چالو اسہِ صُبحس بیدِ نٮ۪مازِ فجر اور شامس بیدِ نٮ۪مازِ عشا قۄرانہِ حکیٖمٕکۍ آیاتہِ بینات کِتھ کٔنۍ چھِ بٲنی اسلامو أنمٕتۍ اور مِن جُملہٕ کٔرمٕتۍ جمع اوراد فتحیس منٛز امہِ سۭتۍ چھُ انسان آشناس گژھان اور پرٛٮ۪تھ کانٛہہ چیٖز چھُس مشان امہِ سۭتۍ چھُس نہٕ دُنیٲوی لالٕچ روزان زیرِ نظر کِہیٖنۍ اُقبٕچ لالٕچ چھُس روزان زیرِ نظر مےٚ گوٚژھ اُقبا تہِ اَتھِ یُن اگرچہِ نعتہٕ مُناجاتن ہُنٛد سِلسِلہٕ زیادٕ تر آز کل اُردوَس یا اِوٕن انگریٖزیَس منٛز مشہوٗر چھُ مگر کٲشرِس منٛز یِم نعتہٕ چھِ تِم تہِ چھِ سانہِ نَیہِ پُیہِ ہِنٛدۍ کینٛہہ شُرۍ ہیٚچھان تہٕ اَسہِ نِش پیش کَران ؤلِو یُتھُے اَکھ نعت بوزو کِتِس رمضان اَسلامُ علیکُم سُفیرا وعلیکُم السلام ورحمتہ اللہ وبرکاتہ تُہُنٛد استقبال کَرو یَتھ پرٛوگرامَس منٛز بیٚیہِ اَکہِ لَٹہِ تۄہہِ کیٛاہ چھُ آز پیش کوٚرمُت سانٮ۪ن بوزَن والٮ۪ن خٲطرٕ آز چھِ بیٛاکھ نعت کوٚرمُت تیار بِسمہِ اللہ صلی اللہ علیہ محمد صلی اللہ علیہ وسلم خون دل کو تاب ہارے خون دل کو تاب ہارے یا شفیع المذنبین یا شفیع المذنبین شفیع المذنبین یا شفیع المذنبین خاک چونی مل روئے کل شفیع المذنبین یا
شفیع المذنبین خالقن دت نئی ولایت ملکا کرنا توی خالقن دت نئی ولایت ملکا کرنا توی سارے ملک کی تاجداری سارے ملک کی تاجداری یا شفیع المذنبین یا شفیع المذنبین در مقام کعب قوسین ادن منی چھوئی کتاب در مقام کعب قوسین ادن منی چھوئی کتاب صرف چھت در یک اشارے چھت در یک اشارے یا شفیع المذنبین یا شفیع المذنبین ین ہو تم ماہتابان تن چھ سہی فل واغم یند ہو تھم ماہتابان تن چھ سی فل واغمز بننا جلوا دوبارے کربنم جلوا دوبارے از بنن جلوا یا شفیع المذنبین یا شفیع المذنبین خون دل کو تاب ہارے خون دل کو تاب ہارے یا شفیع المذنبین یا شفیع المذنبین اور کر ہم چنگارے اور کر ہم چنگارے یا شفیع المذنبین یا شفیع المذنبین اهلا رمضان پیش از کی افطارک تو پاکی کے سحری ہند اوقات گرین وے کھن موقع وساتت ناظرین اس تہ مشکور کہ تھی مسلسل سون پروگرام روزان وچان اس پن مفید مشورہ سوزان امید کہ تہ سون پروگرام پسند آمت تہ ہمو اجازت السلام علیکم اے پروردگار تو بخش دے اور رحم فرما اور تو سب مہربانوں سے بہتر مہربان ہے